ہتو میانہِ پانا، آز چھُ مےٚ اوٚنمُت سسٹم کیٛاہ وَنہٕ مےٚ، آز چھِ مےٚ أنمٕتۍ سگریٹ مالا بیٚیہِ بوتلہٕ زٕ ژور تہِ تارمٕژ نا اورٕ۔ آز یی بَڑٕ مَزٕ بَلایا۔ اوہ، یَتھ دِوان۔ ہتو پانا، آز چھُ یَتھ، مےٚ باسان یَتھ چھُنہٕ مال تہِ بٔرِتھ کِہیٖنۍ۔ گۄڈٕ بَناوو مالہٕ مۄٹھا، اَدٕ وٕچھو کیٛاہ ہیوٗ کَرہوس۔ کیٛاہ تۄہہِ آے تنگہِ بصیٖر، یِمو سۭتۍ نَے چھُ کِہیٖنۍ اَندٕ۔ چلو، یہِ گوٚو وۄنۍ توتہِ سیٹ، یہِ روزنہِ۔ توتہِ چھُ خۄداے سُنٛد شُکُر، یِم پونٛسہٕ چھِ کُن پونٛسہٕ سوزان، نَتہٕ نَے بَنہِ کِہیٖنۍ اَسہِ غریٖب لُکَن۔ بَڑٕ مَزٕ بَلایا آو، کیٛاہ وَنہٕ مےٚ یارا۔ اے میٛانہِ خۄدایہِ کَر سا، بَس، والو پٔتٕر جورا، یَتھ نَے بَنیو کینٛہہ تہِ أنٛدیو نہٕ یہِ۔ اے پانہٕ، اے پانہٕ، یُتھ بَنیو نہٕ کینٛہہ۔ ہے سُن یَتھ بَلاے یارٕ، کٕم کیٛاہ چھُ کَران، اَمہِ سۭتۍ چھا کینٛہہ بَنان یارٕ؟ آزَے مےٚ پیٚگہٕ بوتلہ چھِ أنۍمٕتۍ بَڑٕ اورِجنَل، مےٚ باسان یہِ چھِ 10 لَچھَن ہٕنٛز۔ آز چھُ بَڑٕ سُروٗرا۔ او کُس مَزٕ بَلایا چھُ یارو، او، یِیِو کانٛژھا، کانٛژھا، یِیِو کانٛژھا۔ بَڑٕ مَزٕ بَلایا چھُ یَتھ، اوہ، اوہ۔ آ، مَزٕ بَلایا، مےٚ باسان مےٚ پیوٚو نیرُن ہے۔ مےٚ باسان کیٛاہ تہٕ پرٛابلِم ہِش گٔے، مگر مَزٕ آو سُہ پانہٕ۔ بیٛاکھ اَنو کُنہِ گٔژھِتھ، یہِ نَے مَشہِ مےٚ یِہوٚے بَڑٕ اورِجنَل۔ آے، آے پانہٕ، آے پانہٕ، آے پانہٕ۔ چلو، آزان تہِ گٔیَس، نٮ۪ماز پَرنہِ گژھو۔ ہاے پاک پروردگارا، سنا ییٚمِس نوجوانَس چھےٚ خٲرٕے یِہوٚے۔ ہاے آزان تہِ گٔے، وۄنۍ نٮ۪مازِ ٹایم گوٚو۔ ہاے پاک پروردگارا، نوجوانَس کیٛاہ گوٚمُت؟ ہاے خدایا، کٔشیٖرِ ہٕنٛدٮ۪ن نوجوانَن کیٛاہ لوگُن گژھُن؟ گوٚبرا۔ کُنو، کُنو، مادر چود، کُنو۔ گوٚبُر۔ کُنو۔ گوٚبُر تہٕ تھوٚد وۄتھ۔ کُنو۔ تھوٚد وۄتھ، تھوٚد وۄتھ۔ کُنو۔ کُنو، کیا کام ہے؟ تو پاک پروردگار عالمین۔ کیا؟ شراب۔ بوتل کیوں ہوئی؟ کیوں ہوئی بوتل؟ او، گوٚبرا۔ بوتل ژٕ کَتہِ چھُکھ بسان؟ گوٚو تۄہہِ یوکُن بوز تہٕ۔ بوتل دو میں۔ ہتو شراب، تۄہہِ کیٛاہ گوٚو کٔشیٖرِ ہٕنٛدٮ۪ن ہاے؟ بوتل کیا بول رہا ہے؟ پاک پروردگار عالمین۔ یہ کہاں کیا؟ یَتھ کٔشیٖرِ گژھِ ہا نہٕ یہِ حال اگر نہٕ تُہۍ یہِ شراب تہِ چیٚیِو۔ یہ کہاں رکھا میرا یار؟ یہ 10 لاکھ کا لایا ہے۔ معٲفی، ہتا بہٕ نیرٕ۔ 10 لاکھ کا لایا ہے وہ، ادھر آ، ادھر آ یار، میرا یار۔ او یارا، مزے بلا، یہ کون آیا تھا ادھر یار، ایسی بکواس کر رہا ہے ادھر؟ مجھے یار، میں نے 10 لاکھ کا یہ بوتل لایا، وہ لے گیا، وہ پی گیا، اس کو نظر نہیں آتا ہے، اوپر سے ٹوپی لگا کے آ رہے ادھر۔ ان کو پتہ نہیں ٹوپی والوں کو ہم لوگ کیا کرتے ہیں۔ ہمیں ہونی چاہیے بوتل۔ وہ فور سکوائر کدھر گئی یار؟ وہ فور سکوائر 10 ہی تھے یار، فور سکوائر 10 ہی۔ ہاے خداے، یہِ کیٛاہ؟ ہاے خداے، بہٕ کَتہِ؟ ہے، یہِ کیٛاہ مےٚ اَتھَس منٛز؟ ہے خدایا، کر رحم، یہِ کیٛاہ؟ آ، گوٚبرا۔ ہاے، السلام علیکم۔ وعلیکم السلام۔ ٲدۍ آیَس بہٕ یَپٲری۔ آ، کیٛاہ دٔلیٖل؟ ٲدۍ ٲسِو تُہۍ پٮ۪ٹھ۔ آ، مےٚ کیٛاہ اوس؟ یہِ کیٛاہ سسٹم؟ ہے، مےٚ نَے پانہٕ یُن سَمٕجھ، یہِ کیٛاہ، یہِ ؤنۍ تو مےٚ تُہۍ مولوی صٲب۔ افسوس دُنیا۔ بہٕ لوٚگُس، مےٚ گوٚو واریاہ، مےٚ چھُنہٕ کینٛہہ لَگان پَے بہٕ کیٛاہ چھُس آسان کَران۔ افسوس، اگر نہٕ کٔشیٖرِ یہِ شراب تہِ گژھِ ہا عام، سٲنۍ نوجوان تہِ گژھن نہٕ تباہ کینٛہہ۔ وٕنکیٚنَس چھِ ہیٚنٛدٮ۪ن ہٕنٛز، یہوٗدٮ۪ن ہٕنٛز کٲم چھِ وٕنکیٚنَس سٲنۍ نوجوان تباہ تہٕ یِہٕنٛز نسل برباد کَرٕنۍ۔ تُہۍ ؤنۍ تو مےٚ۔ بس وٕنکیٚنَس چھِ اَسہِ اَکُے دامن، اَکھ چھُ دامنِ خۄدا تہٕ بیٚیہِ دامنِ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ پانٛژھ ٹایم نٮ۪ماز پَرٕنۍ۔ بہٕ چھُس چاہان نٮ۪ماز پَرُن۔ کاز تام کٔرِو تُہۍ۔ بہٕ چھُس چاہان نٮ۪ماز پَرُن، مگر یہِ چھُنہٕ مےٚ دِوان پَرنہٕ کِہیٖنۍ۔ بس یہِ چھُ ترٛاوُن خۄدایَس کُن، چھُ پَنُن رجوع کَرُن۔ خۄداے کٔرِنۍ أمِس اَسہِ آزاد، ییٚمہِ چلو، تُہۍ ٲسۍزیو مےٚ دُعا کران، اللہ تعالیٰ کٔرِنۍ یہِ کوٚت دفعہ، وۄتھ تھوٚد گوٚبُر، وۄتھ ژٕ نِمَتھ بہٕ گَرٕ۔ ہاے خۄداے کر۔ وَلہٕ خۄداے کٔرِنۍ اَصلُک ہدایت، پانٛژھ ٹایم نٮ۪ماز ٲسۍ زِ پَران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ وٕچھِو آز سون نوٚو ویٖڈیو، کیٛازِکہِ وٕنکیٚنَس چھُ شرابُک عام یہِ گوٚمُت کہِ پرٛٮ۪تھ جایہِ یِن شرابٕکۍ دُکان کھولنہٕ، اس لیے اَسہِ پیوٚو اَتھ پٮ۪ٹھ مجبوٗرن یہِ ویٖڈیو بَناوُن۔ اَسہِ چھِ اُمید تۄہہِ یِیہِ سون ویٖڈیو پَسنٛد۔ بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن نوجوانَن سارنٕے حفاظت۔ بیٚیہِ کٔرِن اَمہِ شراب نِش سارنٕے آزاد۔ اللہ تعالیٰ دِیِن اَسہِ پانٛژھ وقت نماز پرنُک توفیٖق۔ بیٚیہِ اگر طارق صٲبَن آسہِ کینٛہہ فرماوُن تہٕ یِم تہِ فرماوَن طارق صٲب۔ أسۍ تہِ حظ چھِ یِہوٚے چاہان وَنُن کہِ آزٕکۍ یِم خاص کر یِم نوجوان چھِ، مےٚ ہی نوجوان تِم روٗزِن دوٗر اَمہِ چیٖز نِش۔ یِمَن چیٖزَن نِش بٔچِن، یہِ کیٛاہ یِم چھِ غلط۔ استعمال چھِ کران چرس، یہِ شراب وغیرہ وغیرہ، یہِ چھِ کران تہٕ اس لیے اَمہِ کھۄتہٕ بہتر چھُ پانٛژھ ٹایم نماز۔ باقٕے اگر تۄہہِ سون ویٖڈیو پسنٛد آیہِ، ویٖڈیو کٔرِو لایک، بیٚیہِ کٔرِو شِیر تہٕ بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب۔ باقٕے اللہ حافظ۔ اللہ۔